علیکم السلام علیکم ورحمۃ اللہ وبرکاتہ کیونکہ تُہ ٲسِو جموں پران مےٚ چھِ تُہنٛدِ سبجکٹ اردو تُہۍ کٔرِو صفحہ نمبر 25 سب کچھ نا استاد کا احترام یہ اسے ساتھ پڑھ استاد کتھ چھِ ونان تہٕ تٔمۍ سُنٛد کوٗتاہ پَزِ اَسہِ احترام کَرُن اُستادَس کوٗتاہ پَزِ اَسہِ عزت کَرُن تہٕ تی چھِ اَسہِ یَتھ سبقَس منٛز آز پَرُن اُستاد کا ہمیشہ سب سے عظیٖم اور مُقدس پیشہ ہے یعنی یُس اُستاد چھُ أمۍ سُنٛد پیش چھُ آمُت ساروی کھۄتہٕ بوٚڑ ماننہٕ تہٕ بیٚیہِ پاک تہٕ ییٚتہِ چھِ عظیٖم عظیٖم کیٛاہ گوٚو لفظ چھِ عظیٖم عظیٖم گوٚو بَڑٕ بیٚیہِ آو لفظ مُقدس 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 گوٚو پاک تمام پیغمبرو مُفکِرو پرہیزگارو اور اولیاء کرام نے استاد کی عزت اور احترام پر زور دیا تتھے پٲٹھۍ أسۍ چھِ وٕچھان دُنیاہَس منٛز یِم تہِ پیغمبر آے پیغمبر گٔے یِم زَن خۄداے سُنٛد پیغام چھُ لُکَن تانۍ واتناوان سُہ کَتھ یُس زَن پاک تہٕ صاف چھِ ییٚمہِ سۭتۍ لُکَن ہدایت چھِ میلان سُہ کَتھ یَتھ منٛز نہٕ اَپُز آسہِ یَتھ منٛز صرف لُکَن ہٕنٛز بَلٲیی آسہِ تہٕ تمام پیغمبر یِم تہِ دُنیاہَس منٛز پیغمبر آے تَتھے بَچو اَکہِ رِوایتہٕ مُطابِق چھِ دُنیاہَس منٛز آمٕتۍ 1,24,000 پیغمبر یِتھَے پٲٹھۍ یِم مُفکِر چھِ پرہیزگار چھِ پرہیزگار چھِ کیٛاہ چھِ پرہیزگار پرہیز پرہیزگار چھِ لفظ کیٛاہ چھِ لیکھِتھ گُناہَن سۭتۍ بَچنہٕ والا گُناہَن سۭتۍ بَچنہٕ والا یا اللہ کا نیک پرہیزگار یا اللہ کا نیک بنٛدہ تٔمِس تہِ چھِ پرہیزگار وَنان تٔمِس تہِ چھِ پرہیزگار وَنان دَپان دُنیاہَس منٛز یِم تہِ رٕتۍ اِنسان آے یِم تہِ پیغمبر آے یِم تہِ پرہیزگار آے یِم تہِ اولیاء کِرام آے اولیاء ییٚتہِ لفظ اولیاء اولیاء کیٛاہ چھِ اولیاء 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 کِرام تِم چھِ گٔے اللہ کے دوست بَنہِ یا یِتھ پٲٹھۍ لیکھو أسۍ اولیاء الف واو لام یا اولیاء گٔے ولی کی جمع ولی کا جمع اللہ دوست خۄداے سٕنٛدۍ دَپان دُنیاہَس منٛز یِم تہِ نیک لوٗکھ آے اللہ تعالیٰ سٕنٛدۍ دوست آے تِمو کوٚر اُستادَس عزت تِمو کوٚر اُستادَس احترام تہٕ تِمو دیُت اَتھ پٮ۪ٹھ زور تہِ کہِ اُستادَس گژھِ واریاہ عزت یُن کَرنہٕ دُنیا کے تمام مذاہب میں اس پیشے کی عظمت اور بڑائی کا کو تسلیم کیا گیا ہے یِتھے پٲٹھۍ چھِ أسۍ وٕچھان دُنیاہَس منٛز یِم تہِ مذہب آے چاہے مُسلمانَن ہُنٛد اِسلام آو مذہب مُسلمانَن ہُنٛد مذہب گوٚو اِسلام آو یا ہِندوٗاِزم آو یا بُدھ مت آو یا عیٖسایت آو یِم چھِ سٲری مذہب
Daba amanımız ki aşı amanımız dişi yehi azmet bari yundi taslim amur karne ki ak ustad sun rutbu kota çe bud en sun rutbu kota çe azim to tamam amanımız ki aşı imiş zade imiş bari imiş ustad sun bayan karne ustad i insan ko bekhabri ki alam se nikal kar جان پہچان کی دنیا میں لاتے ہیں دماغ وشو استاد سے انسان آسان دنیا اس منز اس انسان اس دیکھا بھی منز کرن چھے تو جان عالم اس کو نہیں بات لاؤن چھے یعنی یو زن انسان اس اندیری منز کرن چھے تو گاش اس کو آنان چھے تاریخ دنیا کو روشن کرنے میں استاد انتہائی اہم رول ادا کرتا ہے یہ تاریخ تاریخ کیا گو تاریخ گو اندھیرا تاریخ کیا گو تاریخ تاریخ وہ اندھیرا تاریخ کیا گو اندھیرا یعنی یہ سچ ایمس تاریخ گو اندھیرا مانے گو یہ چھ اندھیرا منز ایمس کران اندھیری منز کران تو گاشس کون چھس نیما یعنی نورس کون چھس نیما نورس کن چھس نیوان کو روشن کرنے میں استاد انتہائی اہم رول ادا کرتا ہے یعنی یہ چھ امس روشنی کن نیوان یہ چھ امس علمس کن نیوان گاشس کن نیوان کوئی بھی شخص اس وقت تک دنیا کے ظاہری گو یہ زن ظاہر آس اتھے پچھ ہوئی باطنی باطنی گو اندرونی باطنی کیا گو باطنی باطنی اندرونی اندرونی یہ ہسا چھ امس سن اندرون تو چیز صاف کرن باطنی ظاہری یا باطنی علوم سے آگاہی حاصل نہیں کر سکتا جب تک اس تاکہ رہنمائی حاصل ہو یعنی ییتس کالس نے امس استاد اتھ منز رہنمائی کر تیتس کالس تری امس ظاہری تو باطنی تہ فکری کیں تیتس کالس ای نی امس اصلچ تہ خرابچ پہچانی ات امس انسانس جب تک استاد کی رہنمائی حاصل نہ ہو ییتس کالس نے ام سنز ہدایت آسس رہنمائی آسس استاد استاد انسان کی تربیت کر کے اس کی زندگی تمام ناہمواریوں کو دور کر کے اس کے لیے زندگی کا سفر آسان بنا دیتا ہے یہ ہسا چھ امس تمام ناہمواری امس منز چھ کمزوری امس منز چھ تو یہ چھ امس ناہمواری نش کیا دور کران تو زندگی ہند سفر چھس آسان دمان بنان یعنی زندگی چھس ٹھیک کران استاد کے تجربات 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 چھ لفظ تجربات تجرب کی جمع تجرب تجرب کی تجرب کی جمع کی رقم تجرب کی جمع یعنی وقفیت اچھا اور مشاہدہ استفادہ کرنے کے لیے اتنے پہنچے استفادہ لفظ کا فائدہ اٹھانا استفادہ کیا گا فائدہ اٹھانا استفادہ تو فائدہ اٹھانا استفادہ لفظ سے استفادہ استفادہ فائدہ اٹھانا فائدہ اٹھانا شاباش استاد کے تجربات اور مشاہدے سے استفادہ کرنے کے لیے ضروری ہے کہ شاگرد اس کی باتوں کو سمجھنے کی ہر ممکن کوشش مگر استاد امہ پتہ پزی بچس تہ یہ سمجھن امس تہ پزی یم چیز ضروری سمجھن استاد سے مستفید ہونے کے لیے لازمی ہے کہ شاگرد استاد کے لیے اپنے دل میں عزت محبت اور احترام پیدا کرے تو یہ طالب علم یہ گھس امس کیا احترام گھس امس کرن پیار محبت گھس امس کرن تاریخ چھ گواہ کہ عالمی سطح پر شہرت حاصل کرنے والے مفکر یم زن عالمی دنیا میں یم تہ مفکر آئے مثلاً افلاطون آو ارسطو آو
بو علی سینا آو اقبال رحمت اللہ آو غالب رحمت اللہ آو یتھے پہ شیکسپیئر آو رابندرناتھ ٹیگور آو امام بخاری رحمت اللہ علیہ آو اور مولانا رومی وغیرہ آئے تو ہمیشہ اپنے استاد کا دل کی گہرائیوں سے احترام کیا انہوں کو ہمیشہ پنس استاد عزت پنی دل چو امید گہرائیوں سے تاریخ ایسی لوگوں کی ایک کثیر تعداد موجود ہے وچان امی کثیر تعداد سے موجود جنہوں نے اپنے استاد کے ساتھ احترام و محبت کا رشتہ قائم کر کے مشکل سے مشکل راہوں کو سفر آسانی طے کرنے کی کامیابی کی مسرت حاصل کی کہ وچان اس تہ مشکلات امس آئے تمو مز امس کیا آسان پہ تو اتہ تران فکر کہ استاد کوتاہ بچہ سند خطر رہنمائی کوتاہ امس کران تو یہ کوتاہ امس گائڈنس کران یا یہ کوتاہ ام سن امس کوتاہ عزت دیوان تو لہذا پہ اس تہ استاد سن احترام کرن تو آز پور اس فی الحال عیدن بڑے گیا تو فی الحال گو آج یوت خبر ٹاٹو بچو تو بہت بڑا وکسات